ناظرین علاقے ترالس منٛز برونٛٹھ کٲلۍ کینٛہہ جان تہٕ زبر گۄنمات ؤتھۍ مگر تِہنٛدۍ بیشتر حالات زندگی تہٕ کلامہٕ چھُ رٲوِس تل سٲنۍ گۄنمات سیریز ہٕنٛدِس یتھ موضوعس ترالٕکۍ گۄنماتس تحت تراوو أسۍ یِتھنٕے کینٛژن کٲشرٮ۪ن شٲعرن پٮ۪ٹھ مۄخصر روشنی دۄن قٕسطن منٛز رِکویسٹ چھم زِ یہِ پوسٹ کٔرۍزیو لایک تہٕ شیر ترال علاقس منٛز ؤتھۍ 19وِمہِ تہٕ 20وِمہِ صدی منٛز عبدالعلی عاشق ترٲلی مہدی گنایی پیٖر جلال الدین نہار حسن شاہ بیدل عبداللہ کانٹروٗ غٲلب سترام بٹ نٲدم آنند رام بیترِ یِمن متعلق واریاہ کم لُکھ زانان چھِ تِہنٛز شٲعری تہٕ حالات زندگی ہٕنٛدِس ضِمنس منٛز چھےٚ کمٕے کٲم کرنہٕ آمٕژ یتھ موضوعس کرو أسۍ 2 حصہٕ گۄڈنِکِس حصس منٛز کرہوکھ آز گۄڈنِکۍ 3 گۄنمات ڈسکس نمبر 1 عاشق ترٲلی یِمن اوس ناو عبدالعلی گنایی تہٕ ٲسۍ عربی تہٕ فارسیِکۍ جید عٲلم عبدالعز آزاد چھِ کشمیری زبان اور شاعری کتابہِ منٛز یِمن متعلق لیکھان زِ ترال علاقس منٛز اوس نہٕ یِمن برابر کانٛہہ فارسی عٲلم بیدل سترام بٹ خۄجہِ صُبحان ووٗنٛتۍ پور اکبر بٹ بڈگام ٲسۍ یِمن نِش پننِس کٲشرِس کلامس اصلاح کرناوان مہجوٗرن چھِ پنٕنۍ ابتدٲیی تعلیٖم ترالہٕ یِہنٛدِس ژاٹھالس منٛز حٲصِل کٔرمٕژ آزاد چھُ لیکھان زِ مہجوٗرن ووٚن عاشق گُزریو 1963 بِکرمیَس منٛز یُس 1907 عیٖسوی بنان چھُ سۭتی چھِ ونان زِ عاشق سٕنٛدۍ نیٚچی ووٚن سُہ گُزریو 1328 ہجری اوحال نامہٕ یُس یونیورسٹی چھاپ چھُ کوٚرمُت تمہِ مُطٲبق چھُ سُہ 66 وُہُر موٗدمُت تِکیازِ اتھ منٛز چھُ اُہُنٛد زا سنہٕ 1841 عیٖسوی دِنہٕ آمُت عاشق صٲبن چھِ نظمو تہٕ غزلو علاوٕ کٲشرِس منٛز یِمہٕ مثنوی لیچھمٕژ مثنوی زہرا و بہرام گُلزارِ حُسن عبرت نامہٕ مثنوی نوٗرٕ مال یِمو منٛز چھِ مثنوی نوٗرٕ مال نوٗرنہِ تہٕ مالہِ ہٕنٛدِس عشقس متعلق کٲشرِس منٛز پنٕنۍ مثال پانے سۄ یِتھ کٔنۍ زِ امِچ سٹوری چھےٚ مُقٲمی تہٕ یہِ چھنہٕ کُنہِ بیٚیہِ زبٲنۍ پٮ۪ٹھ پھرنہٕ آمٕژ افسوسٕچ کتھ چھِ زِ یہِ کِتاب چھنہٕ دٔستیاب آزادس تہِ چھُنہٕ امچہِ کہانی تہٕ کینٛژو شعرو علاوٕ کِہیٖنۍ اتھِ آمُت نمبر 2 مہدی گنایی یہِ اوس عاشق صٲبس بوٚڑ بوے تہٕ وۄستاد ناو اوسُس محی الدیٖن گنایی عرف مہدی آزاد چھُ لیکھان زِ سُہ سپُد عاشقس برونٛہہ 12 ؤری فوت تِمو چھِ کٲشرِس منٛز عاشقانہٕ تہٕ صوٗفیانہٕ غزلہٕ تہِ لیچھمٕژ تہٕ بیٚیہِ 5 مثنوی ژٔنٛدٕر بدن قصے اصحابِ کہف احوالِ قیامت داستانہِ ریا تہٕ جنگِ خیبر مہدی تہٕ عاشق چھِ دۄنوَے ترال قصبس منٛز پننِس آبٲیی قبرستانس منٛز دفن مہدی سُنٛد زاچھ سنہٕ چھُنہٕ کٲنٛسہِ دٔستیاب سپُدمُت مہدی سٕنٛز مثنوی اعجازِ قرآن چھےٚ حالٕے محمد یوٗسف ٹینگس دٔستیاب سپٕزمٕژ یتھ متعلق ٹینگ صٲبن اکھ مضموٗن کٲشریُک گۄڈنیُک سیٲسی تہٕ صحافتی دستاویز اکھ اہم دٔریافت شیرازس منٛز چھوپمُت چھُ نمبر 3 جلال الدین نہار یِم چھِ ترال قصبہٕ پٮ۪ٹھٕ 6 کِلومیٖٹر دوٗر شُمالس منٛز نہر گامس منٛز لگ بگ 1866 عیٖسوی منٛز زامٕتۍ نہر گامٕکۍ آسنہٕ کِنۍ ٲسِکھ لُکھ جل صٲبہِ نہر ونان امی ہِشرٕ کِنۍ ٲسۍ تخلُص نہار ورتاوان ذٲژ کِنۍ ٲسۍ پیٖر تہٕ عربی فارسیَس پٮ۪ٹھ اوسُکھ دسترس حٲصِل دپان
تنظیم علاوہ اوسو گرو گرنتھ صٲبُک سون تو گوٚن مطالعہ احوال نامس منٛز چھِ یِہنٛز جاے تہٕ مدفن ترال قصبہٕ لیکھنہٕ آمٕژ مگر پزر چھُ زِ یِم چھِ نہرٕ پننِس آبٲیی قبرستانس منٛز زیارت سید شکوٗر دیٖنس مُلحق جنوٗب کہِ طرفہٕ دفن آزاد چھُ لیکھان زِ یِم سپٕدۍ 62 ؤری وٲنٛسہِ منٛز 1387 ہجریَس منٛز فوت سُہ چھُ لیکھان زِ تٔمۍ چھنہٕ کانٛہہ مثنوی لیچھمٕژ غزلن ہُنٛد تعداد چھُس بالکل مۄخصر امہِ علاوٕ چھِنہٕ نعت شریف منقبت تہٕ ہجو لیکھمٕتۍ مگر غلام نبی عاطف صٲب چھِ لیکھان زِ تٔمِس چھُ پیٖر غلام نبی سٲکِنَے نوگام شانٛگس امام مسجد پہلو کُٹھارس نِش تِہُنٛد غٲر مطبوعہ مکمل بیاض حٲصِل سپُدمُت سُہ چھُ لیکھان تتھ منٛز چھُنہٕ کانٛہہ نعت یا ہجو عاطف صٲب چھِ لیکھان ممکن چھُ امہِ ہُریمانہٕ ما آسہِ تسٕنٛدٮ۪ن وٲرِث درن نِش بیٚیہِ کینٛہہ کلام مگر وُنیُک تام درٛاو نہٕ وٲرِث درن نِش یُتھ کانٛہہ کلامہٕ نوٚن پیٖر جلال الدیٖن صٲبس ٲسۍ برٛنٛگ علاقس منٛز بے شُمار مُریٖد ہاڑٕ پوریُک محمد میٖر ناوِ أکۍ شخص یُس تِمن طٲلب اوس سُہ اوس اکثر مجلسن منٛز تٔتھۍ سۭتۍ وۄتھان بیٚہان پیٖر صٲبنہِ رحمت حق گژھنہٕ پتہٕ کینٛژِ کٲلۍ بوزنوو محمد میٖرن ہاڑٕ پوریُک محمد مقبوٗل وٲنۍ سُہ سورُے کلام یُس تٔمۍ سٲرسٕے وٲنٛسہِ پیٖرس نِش بوٗزمُت اوس تہٕ گٮ۪ونہٕ خٲطرٕ اوس سُہ پیٖرن یاد تہِ کرنومُت محمد مقبوٗلن تھوو یہِ سورُے کلامہٕ لیکھِتھ أکِس بیازِ منٛز یُس وٕنکٮ۪ن عاطف صٲبس نِش چھُ